تہٕ بیٚیہِ حضرت نبی اکرم علیہ الصلوۃ والسلام سُنٛد حُکم برونٛہہ کَنہِ یی، پتہٕ کرِ نہٕ سُہ قبوٗل دِلہٕ سان، زبٲنۍ پٮ۪ٹھ کر گِلہٕ تہٕ شِکوہ، تٔمِس ہِس اِنسانس پزِ پننہِ ایٖمانٕچ نظرِ ثٲنی کرٕنۍ۔ تِکیازِ یُس صحیح معنن منٛز مُسلمان چھُ آسان، تٔمۍ سٕنٛز کٲم چھِ اللہ تعالیٰ سُنٛد حُکم پرٛٮ۪تھ حالس منٛز مانُن تہٕ ماننہٕ سۭتۍ سۭتۍ تتھ پٮ۪ٹھ عمل کرُن۔ نبی اکرم علیہ الصلوۃ والسلام فرمو اکہِ پھِرِ خطبہٕ دِوان دِوان کہِ تۄہہِ پٮ۪ٹھ چھِ حج فرض۔ کیٛاہ؟ حج فرض۔ اکھ صحابی گوٚو کھڑا، أفي كل عام يا رسول الله؟ کیٛاہ ہر ؤری چھا فرض یا رسول اللہ صلی اللہ علیہ وسلم؟ حضور صلی اللہ علیہ وسلمو دیُت نہٕ جواب۔ صحابین ووٚن بیٚیہِ، کیٛاہ اَسہِ چھا پرٛٮ۪تھ ؤریہِ حج فرض سپدان؟ حضور صلی اللہ علیہ وسلمو کوٚر خاموش۔ ترٛیٚیِمہِ پھِرِ چھِ یہِ صحابی ونان، أفي كل عام يا رسول الله؟ یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ہر ؤریہِ چھا حج کرُن؟ نبی کریم صلی اللہ علیہ وسلم فرمو، دعوني ما تركتكم، مےٚ ترٛٲیِو یَلہٕ، یعنی مےٚ ٲسۍزیو نہٕ پرٛژھان توٚتام یوٚتام مےٚ ترٛٲیِو تُہۍ۔ إنما أهلك من كان من قبلكم، تِکیٛازِ تۄہہِ برونٛٹھ یۄس تہِ اُمت آیہِ، تِم آیہِ ہلاک کرنہٕ، كثرة سؤالهم واختلافهم على أنبيائهم، دۄیو وجہو سۭتۍ۔ اکھ ٲسۍ تِم کثرت سان سوال کران، بار بار ٲسۍ سوالات کران۔ بیٚیہِ ٲسۍ تِم انبیاء کرام علیہم الصلوۃ والسلام سۭتۍ اختلافات کران۔ اتھ حدیث پاکس منٛز کوٚر بیان نبی اکرم علیہ الصلوۃ والسلام أمِس صحابیس، اے صحابی، اگر بہٕ ژےٚ جواب دِمہٕ ہاے، تیٚلہِ ما کرِ ہا اللہ تعالیٰ تۄہہِ پٮ۪ٹھ ہر ؤری حج فرض؟ اور یہِ گژھِ ہا تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ مشقت۔ دعوني ما تركتكم۔ مےٚ ٲسۍزیو نہٕ زیادٕ سوال کران، تِکیٛازِ زیادٕ سوال کرنہٕ سۭتۍ چھِ اُمتس مشقت زیادٕ آسان۔ یِتھ پٲٹھۍ أسۍ مُسلمان سٲری زانان چھِ، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز آو اکھ قتل کرنہٕ۔ أمۍ سٕنٛدۍ وٲرِث گٔے در خدمت حضرت موسیٰ علیہ الصلوۃ والسلام، اے موسیٰ کلیم اللہ، اَسہِ گوٚژھ معلوٗم سپدُن قتل کرن وول کُس چھُ۔ اللہ تعالیٰ ہن کوٚرُس حُکم، اے موسیٰ، یِمن ؤنِو، اکھ گاو کٔرِو ذبح، پتہٕ لٲگِو تٔمۍ سُنٛد اکھ تان أمِس مقتوٗلس، یُس یہِ قتل آو کرنہٕ۔ یہِ گژھِ تھوٚد، یہِ گژھِ زِندٕ، یہِ وَنہِ پانے، بہٕ کٔمۍ کوٚرُس قتل۔ مفسرین بیان کران کہِ اگر یِمو آسہِ ہا کانٛہہ تہِ گاو أنمٕژ، یِہُنٛد مسلہٕ گژھِ ہا حل، یِہُنٛد مسلہٕ گژھِ ہا۔ مگر یِمو کیٛاہ کوٚر؟ سوالات کھڑا۔ اے موسیٰ، اَسہِ ؤنۍتو، سُہ گاو کَمہِ قٕسمٕچ گٔژھ آسٕنۍ، کَمہِ رنٛگٕچ گٔژھ آسٕنۍ، تٔمِس کیٛاہ کالٹی گٔژھ آسٕنۍ؟ ییٖتۍ یِمو سوالات کٔرۍ، تیٖتۍ پھسے یِم زیادٕ۔ اور رب سُنٛد اکھ نظام اوس تَتھ منٛز تہِ اکھ حکمت اکھ۔ پتہٕ ییٚلہِ تِمو گاو أنۍ، سۄ ٲس أکِس نفرٕ سٕنٛز گاو، یُس نہٕ تیار گوٚو تٔمِس کٕننہٕ خٲطرٕ۔ ریٹ چھِ بڑاوان، مگر کٕنن وول چھُنہٕ کٕنان۔ یِم چھِ پتہٕ وَنان، أسۍ حظ ہٮ۪مون مٔلۍ، اَکہِ سایڈٕ ترٛاوو أسۍ سۄن، بیٚیہِ سایڈٕ تھاوو گاو۔ أمۍ سُنٛد وزنَس برابر دِمو أسۍ سۄن أمِس۔ گٲو وول گوٚو سٮ۪ٹھاہ خۄش، دوٚپُن، ییٖژ دولت کرا بہٕ حٲصِل۔ اور تَتھ تہِ وَنان کہِ سُہ اوس مٲلِس ماجہِ ہُنٛد فرما بردار۔ رۄبَس اوس تٔمِس سُہ نعمت دِنۍ، بدلہٕ دیُن دُنیاہَس منٛزٕے، ماجہِ ہٕنٛز تہٕ مٲلۍ سٕنٛز خدمت کرنُک معاوضہٕ، تاکہِ لُکَن تہِ تَرِ فِکرِ، یُس مٲلِس ماجہِ ہُنٛد فرما بردار آسہِ، اللہ تعالیٰ چھُنہٕ تٔمۍ سٕنٛز نیکی ضایع کران۔ اَتہِ یُس قرآن چھُ بیان کران کہِ یِم بنی اسرائیلٕچ قوم، یِمن بنیو مُشکِل گاو ژھانٛڈٕنۍ، وجہ بنیو یِہِنٛد کثرتِ سوال، سوال زیادٕ کرٕنۍ۔ تٔتھۍ کوٚر منع حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، "دعونی ما ترکتکم"۔ میانیو صحابہ صٲبو، مےٚ ٲسۍزیو نہٕ سوال زیادٕ کران توٚتام یوٚتام بہٕ پانے تۄہہِ فرماوٕ کینٛہہ۔ تِکیٛازِ انما اہلک من کان قبلکم، تۄہہِ برونٛٹھ یۄس تہِ اُمت آیہِ، تِم آیہِ ہلاک کرنہٕ۔ کثرت سؤالہم، وجہ بنے تِم ٲسۍ سوالات زیادٕ کران۔ واختلافہم علی انبیائہم، بیٚیہِ اوس دوٚیِم وجہ، تِم ٲسۍ پننٮ۪ن انبیاء کرام علیہم الصلوۃ والسلام سۭتۍ اختلافات کران۔ اُمتس آیہِ اکھ تعلیٖم یہِ دِنہٕ۔